اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ امید ہے کہ آپ گھر پر خیر و عافیت سے ہوں گے۔ میں آپ کا ٹیچر غلام محمد بٹ، UPS میر محلہ چھیپورہ سے۔ پیارے بچو، آج جو ہم نے سبق چنا ہے، اس کو ہم نے چھٹی جماعت کے اردو سے لیا ہے، جس کا نام ہے حکایات۔ پیارے بچو، آپ اپنی اردو کتاب نکالیے اور پیج نمبر 85 پر آئیے۔ دو دوست جنگل کے راستے سے گزر رہے تھے۔ سامنے سے ایک ریچھ آتا دکھائی دیا۔ ایک دوست نہایت پھرتی سے درخت پر چڑھ گیا۔ پیارے بچو، دپان زٕ دوس ٲسۍ، یِم ٲسۍ جنگلہٕ مٔنٛزۍ پکان۔ دپان پکان پکان تہٕ بُتھِ وُچھ یِمو اکھ ہاپُت، ریٖچھ چھِ وَنان ہاپتَس، یہِ وُچھ یِمو پانَس کُن یِوان۔ تہٕ دَپان اکھ دوست اوس، یہِ اوس سٮ۪ٹھاہ پھُرتیلا، تہٕ أمۍ ژھٕنۍ جلدی، یُتھُے أمۍ وُچھ ہاپُت پانَس کُن یِوان، تہٕ أمۍ ژھُن یَتھ کُلِس وۄٹھ۔ دوسرے کو درخت پر چڑھنا نہیں آتا تھا۔ دوٚیمِس اوس نہٕ کُلِس کھسُن تگان کینٛہہ۔ دوسرے نے پہلے کو مدد کے لیے پکارا۔ دَپان أمۍ، یُس یہِ کُلِس کھسن وول دوس، یُس نہٕ یہِ ہٮ۪کان اوس، أمۍ کوٚر أمِس آلو، دوٚپنَس، کیٛاہ؟ پہلا اور اوپر چڑھ گیا۔ دَپان، ییٚمۍ کَرے أمِس آلو تہٕ ہُہ کھوٚت بیٚیہِ رژھا ہیوٚر کُن، یَس یہِ کُلِس کھسُن تگان اوس۔ تب دوسرے کو ایک ترکیب سوجھی۔ تہٕ ہُمِس بیٚکِس، أمۍ دوٚپ، "وۄنۍ کیٛاہ کَرٕ بہٕ؟" تہٕ أمِس آو دٮ۪ماغَس منٛز اَکھ آیڈیا۔ وہ جھٹ سے پیڑ کی جڑ کے پاس لیٹ گیا۔ دَپان، یہِ اوس کُلۍ کٮ۪ن یِمَن موٗلَن پٮ۪ٹھ ترٛوو أمۍ نیٚنٛدٕر، شۄنٛگ ہیوٗ۔ اور سانس روک لی، تہٕ پنُن شاہ رُکووُن۔ ریچھ نے آ کر اس کے منہ، ناک اور کان کو سونگھا اور مردہ سمجھ کر آگے بڑھ گیا۔ دَپان، ہاپتَن ییٚلہِ وُچھ أمِس چھَنہٕ شاہ تہِ کھسان کینٛہہ، نَس تہِ ہیوٚتنَس مُشُک، ٲسَس نِش تہِ، کانَس تہِ، ییٚلہِ أمِس باسیو، نہ، یہِ چھُ مۄردٕ، یہِ چھُ موٚمُت، تہٕ سُہ بَڑیو برونٛٹھ، سُہ رُکیو نہٕ اَتَتھ کینٛہہ۔ کچھ دیر بعد پہلا دوست درخت سے نیچے اترا اور دوسرے سے بولا۔ دَپان، یُس یہِ کُلِس کھوٚت، یہِ ووٚتھ کینٛہہ ٹایمہٕ پَتہٕ بۄن تہٕ ووٚنُن أمِس، "ریچھ تمہارے کان میں کیا کہہ رہا تھا؟" دوٚپنَس، "ہاپُت کیٛاہ اوس چٲنِس کَنَس منٛز وَنان؟" دوسرے دوست نے جواب دیا، "وہ کہہ رہا تھا کہ خود غرض لوگوں کی دوستی پر بھروسہ مت کرنا۔" دوٚپنَس، ہاپُت اوس مےٚ وَنان کہِ خود غرض لُکَن ہٕنٛز دوستی پٮ۪ٹھ گژھِ نہٕ بھروسہٕ زانٛہہ کَرُن۔ یعنی دوست گوٚو سُے یُس مُصیٖبت یِیِس، پریشٲنی یِیِس، جو پریشانی میں کام آئے، یعنی یُس مُصیٖبت یِیِس، اکار بکار یی، تٔتھۍ پٮ۪ٹھ گژھِ بھروسہٕ کَرُن، سُے گوٚو دوست۔ یُس مطلبی آسہِ، سُہ گوٚو نہٕ دوست کینٛہہ۔ پیارے بچو، آج اتنا ہی۔ انشاءاللہ کل ہم اس کا یہ جو سبق ہے ہمارا، اسے آگے پڑھنا شروع کریں گے۔ آج اتنا ہی، مجھے دیجیے اجازت، آپ خوش رہیے، اللہ حافظ۔